حضرت حسینس اوس تمامن نیٚچوٮ۪ن ناو علی۔ تُہۍ اگر علی یِن کٔرِو وۄنۍ اورٕ علی، علی اکبر، علی اصغر، علی، علی، علی زین العابدین۔ علی اوس سارنٕے ناو۔ کیٛازِ؟ تَمہِ وقتہٕ ٲسۍ اہلِ بیتس تیٖتیٛاہ دُشمن، حضرت علی یس تیٖتیٛاہ دُشمن، شاہِ ولایت پیوٚو ژوٗرِ ژوٗرِ دفن کرُن۔ کیٛاہ وَنو وۄنۍ تۄہہِ ییٚمہِ قومٕچ حالت؟ اکثر لُکن چھنہٕ پَے حضرت علی سٕنٛز مرگُزار کتہِ تھَس چھُ۔ تُہۍ چھِوا ییٚتہِ؟ سُہ آو کھٔٹِتھ دفناونہٕ۔ خوارج ٲسۍ دپان، أسۍ کڑہون نعوذ باللہ کمہِ منٛز تہِ نٮ۪بر۔ تِم خوارج چھِ لیکھان علماء کتابن منٛز، تِم چھِ تِمے یِمو تمہِ وقتہٕ یِژھ حالت کٔر اہلِ بیتن، تِموٕے ہسا گوٚڑ عقیدٕ، تِمو دوٚپ، ؤلین ہٕنٛدٮ۪ن قبرن ٲسۍزیو نہٕ زیارت کرنہِ گژھان کینٛہہ۔ چھُس نہٕ بہٕ ونان کینٛہہ، باخۄدا چھِ انگریزو تام پننٮ۪ن کتابن منٛز لیوٚکھمُت۔ وۄنۍ کرن تِم لُکھ پانے فٲصلہٕ۔ برابر وٕچھ کنڈِشن۔ تمہِ وقتہٕ کٔر تِمو شاہی ولایتس مخالفت۔ آز چھِ تِمے لُکھ بدلِس لباسس منٛز دپان، یزیدس پرو رحمت اللہ۔ بہٕ چھُس تِہنٛدٮ۪ن جوانن گُزٲرِش کران، first of all, it is my request, you have to go through the books, visit the books and go through the books. You will never find a single trace which will help or which will give any type of help towards this aqidah. If you want to enter into the paradise, then there is only one and the single way, and that sect and that Jama'ah is Ahlus Sunnah wal Jama'ah. کُنہِ جایہِ چھُنہٕ تَمیُک نام و نِشان کینٛہہ۔ صرف چھُ تاریٖخس منٛز تِہُنٛد ناو خوٲرج لِسٹس منٛز لیکھنہٕ آمُت، تِمے یِمو شہادتس واتنوو حضرت علی المرتضیٰ۔ بہٕ چھُس نہٕ فرقہٕ پرستی تہٕ فتنن ساتھ دِوان، مگر لا الہ الا اللہ محمد رسول اللہ چھِ یِمے لفظ کتابن منٛز لیکھِتھ۔ بس امہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ تِم ما کرن نہٕ ماننہٕ کینٛہہ، مگر یِم اَسہِ پنٕنۍ لڑکہٕ چھِ، کم سے کم تِم بچن۔ تُہۍ چھِو حظ سٲری حٲضِر؟ اَسہِ چھِنہٕ کٲنٛسہِ لڑٲے کرنہِ آمٕتۍ، مگر کتھ چھِ پنٕنۍ ونٕنۍ۔ نہ، تُہۍ نے چھِو ونٲنی، پنٕنۍ کتھ چھَنہٕ حظ ونٕنۍ؟ پنٕنۍ کتھ ونو أسۍ۔ اہلِ بیتن گُستاخ اگر اورٕ چھِ، تیٖتِس کالس روزن اہلِ بیتن ہٕنٛدۍ لول تہٕ مداح خوان زِندٕ۔ تی انشاءاللہ۔ یزید، تٔمِس پران رحمت اللہ۔ بوز تہٕ بہٕ وَنَے ژےٚ سُہ کُس اوس۔ تٔمِس ٲسۍ دَپان یزید الحمار۔ ییٚلہِ نہٕ گۄڈٕ کِتاب پٔرمٕژٕے ٲسٕس نا، تٔمِس ٲسۍ وَنان یہِ حظ یہِ ڈرنکارڈ چھِ وَنان تٔمِس یزید الحمار، خایسہِ۔ مطلب گوٚو شرٲبۍ یزید۔ بوز تٕہٕنٛز کامہِ کیٛاہ آسہٕ۔ یزید اوس شراب چٮ۪وان۔ بیٚیہِ اوس تٔمِس دۄن لٔڑکِیَن سۭتۍ گوٚمُت محبت، عشق۔ کٔژَن سۭتۍ؟ کٔژَن سۭتۍ؟ تٔمۍ نفری پنٕنۍ عبداللہ بن زبیرس خلاف، صحابی رسولس۔ تٔمِس چلایہِ کنہِ۔ کیٛاہ چلایہِ؟ منجیٖقو سۭتۍ۔ منجیٖق زٲنۍوا؟ ماڈرن ٹینک، منجنیٖق۔ تِمو سۭتۍ چلایہس کنہِ۔ خانہ کعبس لوٚگ نار۔ خانہ کعبس لوٚگ۔ کٕہٕنٛدِس حُکمس پٮ۪ٹھ؟ ترٛٮ۪ن دۄہن آو مدینہ منور کرنہٕ حلال۔ ساسہٕ بٔد انہرشہِ کورِ بنایکھ زنا سۭتۍ پریگننٹ۔ ترٛٮ۪ن دۄہن کٔرٕکھ مسجد نبویس منٛز بانگٕے بنٛد۔ انس بن مالک اوس بُڑٕ صحابی، تٔمِس لگوو یزید سٕنٛدۍ فوجن چپاتھ۔ اور یورٕ اوس کعبہٕ دزان، ہورٕ اوس یزید پننہِ معشوقس سۭتۍ محبت تہٕ لو تہٕ پیارٕکۍ نذرانہٕ چلاوان۔ تٔمۍ ترٛوو ٲس یَلہٕ، یزیدن ترٛوو تٔمِس دَچھِ پھوٚل ٲسس منٛز، تٔمِس گوٚو گرٛڈ سۄ مۄیہِ۔ یزید گوٚو شاہس، یزیدس گوٚو نہٕ برداشت تِہُنٛد مرُن۔ یزید موٗد پننہِ معشوقہ سٕنٛدِس محبتس منٛز تمہِ ساتہٕ، ییٚمہِ ساتہٕ کعبہٕ دزان اوس۔ ژٕ پرِ سا رحمت اللہ علیہ؟ کٕمن بدبختن؟ دپان، ہے، تٔمۍ ہسا پوٚر ابو ایوب انصاری یس جنازٕ۔ کیٛاہ؟ تُہۍ ہے کلہٕ کران، یہِ تُہۍ ونٲنی۔ ابو ایوب انصاری یس پوٚرُن۔ نو، ابو ایوب انصاری یس پوٚرُن جنازٕ، سُہ پوٚر کِنہٕ نبی رحمتس پوٚرُن؟ ابو ایوب انصاری یس پوٚرُن نا جنازٕ؟ دوٚپُن، اوا۔ مےٚ بوٗز تُہُنٛد گژھِ جنازٕ سۭتی جنتس۔ سون، تُہُنٛد یزید گژھِ جنازٕ پرنہٕ سۭتۍ۔ جنتس۔ سون امام حسین یۄس چھُ نبی موز، تٔمِس چھُنہٕ تیٚلہِ تہِ کِہیٖنۍ۔ کس نے آپ کو بولا ہے کہ ابو ایوب انصاری کے جنازے سے وہ مقام پر پہنچے گا؟ اہن سا نفر، سُہ اوس تَمہِ ساتہٕ قسطنطنیہ کِس جنگس منٛز۔ حضرت ابو ایوب انصاری گوٚو شہید۔ کیٛاہ گوٚو؟ سُہ گوٚو، ڈیسنٹری گٔے تٔمِس، پیچش گٔے پٲدٕ۔ ابو ایوب انصاری گُزریو قسطنطنیہ روم کِس شہرس منٛز۔ اَتٮ۪تھ اوس یزید، یزیدن دوٚپنکھ، یہِ گُزریو تہٕ بہٕ پرس۔ اَمہِ سۭتۍ کیٛاہ گوٚو وۄنۍ؟ اَمہِ سۭتۍ کیٛاہ گوٚو؟ مےٚ نہٕ یِوان سمجھی، اس سے کیا ہوتا ہے؟ جنتس اگر چھُ نا گژھُن، صاف چھُسے وَنان، سُہ بچایی امام حسین، بیٚیہِ نہٕ کانٛہہ۔ اَکٕے کَتھ چھِ، اَکٕے کَتھ چھِ۔ ان علی بن حسین امام۔